تۄہہِ آسہِ وٕچھمُت کہِ کینٛژو دۄہو پٮ۪ٹھ چھِ ارشاد صٲبٕنۍ ویٖڈیو کِلِپ واریاہ زیادٕ وایرل۔ تٔمِس چھِ وۄنۍ ویٖڈیوَن بِچٲرِس فوٹو بَناونہٕ بدل بدل، اَڑیو بَنٲوٕس مودی سٕنٛز شکل، اَڑیو بَنٲوٕس کیٛاہ تام۔ بہٕ چھُس دَپان، بَنہِ کیٛاہ یَتھ مُسلمان قومَس؟ نہ کَرو أسۍ پانہٕ کینٛہہ اور نہ دِمو أسۍ بیٚیِس کَرنہٕ کینٛہہ۔ تُہۍ وٕچھِو، گاش چھُنہٕ تٔمِس کینٛہہ، شاید شےٚ پار کِنہٕ 27 پار تٔمِس، شاید حفظ کِنہٕ 22 پار شاید۔ تُہۍ وٕچھِو، تٔمِس نہ چھُس گاش، نہ چھُس کینٛہہ، اور توتہِ چھُ قرآن پَران، قرآن چھُ پَران۔ اَسہِ گاش ٲسِتھ، اَسہِ اللہ تعالیٰ ہَن گاش دیُتمُت، تیٚلہِ تہِ چھِنہٕ أسۍ قرآن پَران کینٛہہ، تیٚلہِ تہِ چھِنہٕ أسۍ قرآنَس دِوان نظر کینٛہہ، تیٚلہِ تہِ چھِنہٕ اللہ تعالیٰ ہَن گاش دِتھ کہِ أسۍ وٕچھو یَتھ قرآنَس کُن۔ اَسہِ اللہ تعالیٰ ہَن أچھ دِژ، أسۍ کَرہو قرآنَس تعلیٖم۔ اَسہِ اللہ تعالیٰ ہَن أچھ دِژ، أسۍ پَرہو حدیٖث۔ اَسہِ اللہ تعالیٰ ہَن أچھ دِژ، أسۍ وٕچھو صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ۔ تُہۍ وٕچھِو تٔمۍ سُنٛد حال، نہ چھُ تٔمِس گاش، نہ چھُ تٔمِس کینٛہہ۔ تُہۍ وٕچھِو تٔمۍ سُنٛد حال، گاشے چھُس نہٕ، 27 پار کِنہٕ 22 پار تٔمِس حفظ۔ تُہۍ وٕچھِو گاش، تُہۍ وٕچھِو سون حال، اگر أسۍ کَرہاو یاد، أسۍ ہٮ۪کہو نہٕ حفظ کٔرِتھ۔ لیکن نہ کَرو أسۍ پانہٕ کینٛہہ، نہ دِمو بیٚیِس کَرنہٕ کینٛہہ۔ تُہۍ وٕچھِو سُہ بِچار، تٔمِس چھِ مذاق وٕچھان، کیٛاہ بَنہِ یَتھ قومَس؟ تٔمِس چھِ بِچٲرِس، تٔمِس چھُو تُہۍ دِل دُکھاوان۔ تُہۍ چھِو نہ یہِ سونٛچان کہِ سُہ ما گژھِ دِل ملوٗن، تٔمِس ما دِل پھٹان اَمہِ، ییٚلہِ یہِ سُہ بِچارٕ یہِ ویٖڈیو کِلِپ آو وٕچھان، مےٚ تہِ چھِ یِوان مذاق اُڑاونہٕ، بیٚیہِ أسۍ چھِ دیٖنی کَتھَن بیٚیہِ مذاق اُڑاوان۔ تُہۍ وٕچھِو، سُہ کَمہِ آیہِ چھُ بِچارٕ، أچھَن چھُس نہٕ بِچارَس گاش ٹوٹلی کِہیٖنۍ، تہٕ تیٚلہِ تہِ چھُ سُہ قرآن پَران۔ اَسہِ چھُ عادت، بیٚیِس وَنو أسۍ، ژٕ چھُکھ ہُہ، ژٕ چھُکھ یہِ، یِم مدرسَس منٛز 5 ؤری گُزٲرۍ، یِم مدرسَس منٛز 10 ؤری گُزٲرۍ، أسۍ وَنوس نیٚبرٕ کَنہِ، أسۍ چھِ آسان نَژان، کالہٕ کھٮ۪وان بَتہٕ، بَتہٕ خٲرا تہٕ شۄنٛگان، صُبحَس وۄتھان 10 بَجہِ، 11 بَجہِ۔ یہِ چھِ مدرسَس وٲلسٕے پَتہ، أمِس چھُ بِچٲرِس پٮ۪وان 3 بَجہِ، 2 بَجہِ وۄتھُن، ییٚلہِ أچھَن چھِ آسان دَگ، صُبحَس چھِ پَتہٕ نِندرٕ ٹھۄلہٕ آسان یِوان۔ قرآن پٔرۍ پٔرۍ، قرآنَس سۭتۍ بِہہ بِہہ، ییٚلہِ نہٕ اَسہِ مدرسَن منٛز دۄہَے گُزور، ییٚلہِ نہٕ اَسہِ مدرسَن منٛز رٮ۪تھٕے گُزور، رٮ۪تھ گُزارُن چھُنہٕ مدرسَس منٛز سہلٕے کینٛہہ، 2 رٮ۪تھ گُزارٕنۍ چھِنہٕ مدرسَس منٛز سہلٕے کینٛہہ، ؤری گُزارُن چھُنہٕ سہلٕے مدرسَس منٛز کینٛہہ۔ أسۍ چھِ کانٛہہ حٲفظ وٕچھان، دَپان، "یہِ چھُ یُتھ، یہِ چھُ یُتھ۔" ژےٚ چھےٚ پَتہ أمۍ کۄس سختی چھِ آسان تُجمٕژ؟ تُہۍ چھِو ارشاد صٲبَس بِچٲرِس ہُم تہِ بَناوان مذاق، یِم تہِ بَناوان مذاق، بَنہِ کیٛاہ وۄنۍ تۄہہِ؟ تٔمۍ سُنٛد وٕچھِو پانہٕ، أسۍ چھِنہٕ قرآنَس کُن توجہ دِوان، أسۍ چھِنہٕ کِتابَن کُن توجہ دِوان، أسۍ چھِنہٕ حدیٖثَس کُن توجہ دِوان۔ گاش ٲسِتھ تہِ چھِنہٕ أسۍ حدیٖثَس کُن وٕچھان، قرآنَس کَرہو تعلیٖم۔ تُہۍ وٕچھِو، تٔمِس چھُنہٕ گاشٕے، تیٚلہِ تہِ چھُ سُہ دیٖنٕچ کَتھ پَکناوان، تیٚلہِ تہِ چھُ سُہ قرآن پَران، تیٚلہِ چھَس 22 پار حفظ کہِ سانہِ کھۄتہٕ چھُ بہتر۔ لہذا یہِ چھُ گۄناہ، اَتھ یہِ جہنم یی تٔمِس اِنسانَس، یُس أمِس یِم بَنایہِ، یِم أڑۍ چھِس بَناوان مودی، اَڑیو بَنوو کیٛاہ تام، أڑۍ چھِس بَناوان، یہِ چھُ کٲنٛسہِ ہٕنٛز شکل بدلاو، یہِ چھُ بوٚڑ گۄناہ۔ تُہۍ چھِو پننہِ پیج پرٛموٹ کرنہٕ خٲطرٕ، پنٕنۍ پیج بڑاونہٕ خٲطرٕ، پنٕنۍ پیج وایرل کرنہٕ خٲطرٕ، پننہِ یوٗٹیوٗب چینلہٕ ڈالر بناونہٕ خٲطرٕ چھِو تُہۍ کینٛہہ تہِ کران، مگر یہِ چھُ گۄناہ، دیٖنس چھُ مذاق اُڑاوان۔ اگر بدل کینٛہہ چھِ آسان، دیٖنٕچ کانٛہہ کتھ، تتھ چھُنہٕ کٕہٕنۍ شیر کران، تتھ چھُنہٕ کٕہٕنۍ وٕچھان۔ اگر یِم فتنہٕ وِتنہٕ آسن، باقٕے یِم بناوان چھِ ارشاد صٲبس، یِمن چھِ سٲری مِنٹن منٛز چھِ وایرل گژھان۔ بہٕ چھُس دِوان کتھ چھُو تۄہہِ ساتھ۔ لہذا یُس تہِ یہِ کھالہِ، تِمن دِیِو رِپورٹ، یِہِنٛدۍ ویٖڈیو مہٕ وٕچھِو کینٛہہ۔ تہٕ ارشاد صٲبس مہ بنٲیِو مذاق کینٛہہ، میانہِ طرفہٕ چھِ یہِ گُزٲرِش، یہِ چھُ گۄناہ، یِہِنٛدۍ مہ بنٲیِو مذاق کینٛہہ۔